عموٗماً چھِ أزِکۍ درویش اگر وٕچھو، تٔکیہِ، فرٕش گٔژھ نہٕ بے ادبی گژھٕنۍ، سجادٕ نشیٖن، مٹرس، یہِ اوس نہٕ أمِس کینٛہہ۔ بہٕ چھُس ییٚتہِ نَسٕے، مَس چھُم یور تام، لۄکُٹ چھُس، مگر اَکھ چیٖز بہٕ چھُس وٕچھان، اَمہِ پَتہٕ أنِن شُرۍ مےٚ تھی، تَتھ چھُ مےٚ خۄدا گواہ، مےٚ چھُ اَتھ کَتھِ وَدُن یِوان۔ أنِن شُرۍ، یِہوٚے بنڈار اوس، جنابِ خان صٲبُن بنڈار اوس۔ أنِن شُرۍ، شُرٮ۪ن سۭتۍ کھیوٚن پانہٕ بَتہٕ۔ أسۍ چھِ پان ماران ٹاٹھہِ، یہِ کیٛاہ؟ دَپان، ہَتاو لَگیو بَلایہِ، ہَتاو یِمَے چھِم پَنٕنۍ نیٚچِوۍ۔ جنابِ لَژھ خان فدا صٲبَس نِش، یِمَن رحمتہ اللہ علیہ، یِم اَچھوَل اَڈَس منٛز یِہُنٛد روضہ مُبارک چھُ۔ تِمَن اوس پَنُن مُرشِد عبدالنبی، یِم لاہورَس منٛز جنابِ وہاب صٲبُن کلام۔ اَمہِ پَتہٕ ٲسۍ جنابِ عٲلی تھوٚد وۄتھان تہٕ اَمہِ پَتہٕ ٲسۍ تھوٚد ؤتھِتھ اَتھ شرح کران، ییٚمہِ کِنۍ